دپان ہسا دِلہِ منٛز چھِ آز 7 نفر گٔمٕتۍ ریلہِ تل، مگر دپان أمۍ چھُ اوسمُت چوٚمُت شراب أمۍ ریلہِ ڈیورن، یِم چھِ تَوَے مٔمٕتۍ۔ گۄڈٕ کیٛاہ وَنہٕ بہٕ، او یَما یمیان کیٛاہ چھُس لیٚکھِتھ، ہُتھ وارِ اوس کَمٕے تہٕ یورٕ چھُ اَتھ زیادَے۔ دَپان مہاراشٹرٛاہَس منٛز ہسا چھِ زہریٖن شراب سۭتۍ 30-40 نفر مٔمٕتۍ۔ ہے مگر بہٕ چھُس دَپان گوٚو کیٛاہ یِمَن خلقَن، أڑۍ چٮ۪وان شراب، أڑۍ کَران نَشہِ، أڑۍ کَران کیٛاہ تھانۍ۔ میٛانہِ وۄنۍ یِہُنٛد اَتا پَتہ اَتہِ چھُنہٕ کُنے وٕنۍ۔ ہے اخبارَن منٛز چھِ ہسا آسان کَم دٔلیٖلہٕ۔ چاے چاے چاو چاے چاو وٕچھ سا، اخبار تہِ چھُ ضروٗری پَرُن۔ اَتھ منٛز چھِ آسان دُنہِکۍ حالات، یِمن پٮ۪ٹھ چھِ آسان تفصیٖل کٔرِتھ۔ وۄنۍ کیاہ غما چھِ مےٚ، مےٚ چھُ پَنٕنہِ زندگی منٛز سٮ۪ٹھاہ کار کوٚرمُت، وۄنۍ چھِ مےٚ بِہِتھ کھیوٚن۔ ژےٚ چھے میٲنۍ ہِسٹری کَمٕے پَہمَتھ پَتہ، تہِ ؤنۍ زِ ییٚمِس غلام نبیَس میون، ہے تھا سا پانا یوکُن ژٕ یَس۔ میٛانہِ خۄدایا، یی نا آسٕنۍ مےٚ آز دٔر پَہمَتھ، دٔر پَہمَتھ آسٕنۍ مےٚ گژھ آسٕنۍ۔ یُس مےٚ نِش یی ہے سُہ کَرہَن عبدُل آباد۔ میٛانہِ خۄدایا، دٔر پَہمَتھ آسٲمۍ سوزُن۔ وعلیکُم السلام، ژٕ چھُکھ حظ ٹھیٖکھٕے؟ خۄش پٲٹھۍ ٹھیٖک پٲٹھۍ؟ اَہن حظ ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ ہے بِہَس، ہے بِہَس، کیُتھ أمِس چاے کَپ نَبجوَس پھِر چاے کَپ۔ اچھا تُہۍ چھُوا ٹھیٖکھٕے؟ ہَتہٕ ہا سُہ مول چون ہا اوس توتہِ یِوان کُنہِ یور، أتی اوس مےٚ باغَس منٛز پَلزان، أتی اوس گُڑٲے کَران مےٚ کُلٮ۪ن۔ ہَتا تُہۍ نٔے ہا لٔگِو نہٕ گَجہِ تہِ، تُہۍ نہ چھُوا خۄجہِ صٲبَس نِش یِوان۔ اَکہِ دۄہ اوسُے مٲلِس شہرٕ فٲصلہٕ، ییٚلہِ ہا بہٕ تور گوس، اَکہِ اَکہِ چھِم ہارنٲومٕتۍ سُہ فٲصلہٕ۔ مےٚ ٲسۍ وَنان غلام، اَدٕ وۄنۍ چھُنہٕ تیُتھ فٲصلہ کَران کٕہٕنۍ۔ نہ حظ ڈیڈی حظ اوس وَنان چٲنۍ چٲنۍ تعٲریٖفٕے حظ اوس کَران سُہ، دَپان اوس سُہ چھُ اَصٕل نَفر۔ تہٕ وۄنۍ چھُنہٕ حظ گَرِ لَگان اِنسان پنٛنہِ مَسلہٕ پیٚٹھ پنٛنِس آورِیارَس سۭتۍ لَگان، تَوَے چھُنہٕ مےٚ یِوان وۄنۍ فٕرسَتٕے، بیٚیہِ چھُم خام عیال۔ نہ حظ وۄنۍ حظ آیَس خۄج صٲب اَکہِ غرضہٕ۔ اچھا وَن سا۔ وۄنۍ حظ چھُس نہٕ بہرام وۄنۍ وَننَس سۭتۍ تہٕ، مگر تۄہہِ حظ چھُ میٛٲنِس مٲلِس پٮ۪ٹھ تہِ رحم کوٚرمُت، وۄنۍ چھُس بہٕ تَمے غرضہٕ یِوان ژےٚ نِش۔ مےٚ حظ گژھِ رۄپیَس 10 ساس، مےٚ حظ اوس بَچَس فیٖس بَرُن۔ کیٚنٛہہ چھُنہٕ گوٚبرا پَتہ، پَرواے، بہٕ دِمہٕ رۄپیَس 10 ساس۔ مگر اَکھ کَتھ چھے، یُس سُہ بۄنہٕ گامُک زٔمیٖن چھُنا، سُہ کیٛاہ بہٕ چھُم اَکہِ اَنٛد گوٚمُت رٔٹہِ پَہمَتھ، سُہ چھُ ووٚتھمُت۔ تَتھ یُس سُہ نیشنَل ہاے وے درٛاے نا تَپٲرۍ، سُے چھُ ووٚتھمُت مےٚ تَمہِ سایڈٕ۔ ژٕ کَر تہٕ صُبحَس کٲم، مٔہنی 5-10 اَنٛدَکھ تِم لاگتَکھ تَتھ، تَتھ چھِ گۄڈٕ ڈرٛین دِنۍ، پَتہٕ چھِ تَتھ ترٛاوٕنۍ سٮ۪ل۔ ژٕ دِتھ مےٚ سُہ فِٹ فار کٔرِتھ، پَتہٕ روٗز چانٮ۪ن 10 ساسَن، تِم دِ غلام نبی۔ لگ بگ لَگنَس نَفَر 100 کھنٛڈ بیٚیہِ کوتاہ۔ بِلکُل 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 بِلکُل۔ اَہن حظ بہٕ کَرٕ بہٕ تیٚلہِ کٲم، تیٚلہِ اَنَکھ بہٕ صُبحَس نَفَر 2-3، فِلحال اَنَکھ بہٕ 3-4 نَفَر۔ مگر خۄج صٲب بَلا حظ لَگے، مےٚ حظ چھِ مجبوٗری 10 ساسَن ہِنٛز ضروٗری، بَچَس حظ چھُم فیٖس بَرُن، گَرِ حظ اوٚنُس تنٛگ، تٔمۍ تہِ اوٚنُس، خانٛدارنہِ اوٚنُس تنٛگ، وۄنۍ کیٛاہ حظ کَرٕ، غُربت چھَم، مےٚ نہ حظ چھُنہٕ پِلٲنی کینٛہہ۔ ژٕ کَر سا گوٚبرا کٲم، ژٕ دِ مےٚ اٮ۪کاوُنٛٹ نمبر، بہٕ ترٛاوَے ژےٚ اٮ۪کاوُنٛٹَس رۄپیَس 10 ساس۔ مگر ییٚتٮ۪تھ چھُم نہٕ موقعس پٮ۪ٹھ وٕنۍکٮ۪ن کِہیٖنۍ، تِکیٛازِ راتھ ٲسۍ مےٚ رۄپیہِ لاجورا أنۍمٕتۍ، تِم بٲگرٲیِم غریٖبَن غُرباتَن۔ لِہٰذا کٔرِتھ ژٕ دِ اٮ۪کاوُنٛٹ نمبر، بہٕ ترٛاوَے ژےٚ اٮ۪کاوُنٛٹَس پونٛسہٕ۔ یَپٲرۍ چھُس نہ اخبار پَران، ہے دُنہِکۍ حالات، أکۍ ڈیورَن چھُ شراب چوٚمُت تہٕ چھِنہٕ 7 مٲرۍ، بیٚکہِ چھِ زہریٖلی شراب چوٚمُت 2-5، تِم تہِ چھِنہٕ کُنے یار، یارَکھ أکۍ چھےٚ ترٲومٕژ راتھ نۄش، تٔمِس دیُتمُت کھُلا، بیٛاکھ لٔڑکی چھےٚ ژٔجمٕژ کۄپوارِ کِس لٔڑکَس سۭتۍ، سُہ وٕچھ تہٕ کوتاہ چھُ یَتھ اخبارَس منٛز لیٚکھِتھ۔
یم حض خۄش صٲب قیامتٕکۍ آفات ہاکھ لگس یِم گٔے قیامتٕکۍ یِم چھِ قیامتٕکۍ آفات گوٚبرا بیٚیہِ ٲسۍ کران کٲم محنت ٲسۍ کران پنُن محنت واتنٲیی ژےٚ لاہ مکان بہٕ حظ خۄش صٲب محنت حظ چھُس پانہٕ کران مگر بہٕ چھُس نہٕ کُن کیٛاہ واتہٕ بہٕ چھُس نہٕ کُنُے واتان مےٚ وَن تا اکھ چیٖز سُہ مول اوسُے نہٕ ژےٚ ہُتہِ تلبس اہن حظ اوس سُہ چھا تٔتۍ کِنہٕ سُہ آو گرٕ نہ حظ وُنہِ حظ دِوان دۄہ دۄہ تِمنٕے تَتہِ فِلٲنی مہ چھُ کُن ژٕ کرکھ نہ کٲم اَننو سُہ تَتہِ کٔڑِتھ تہٕ ییٚتے مےٚ آسہِ تھاوٕنۍ یَتھ باغس منٛز نظر ضروٗری چھا تٔمِس تور گژھُن وا اَننہٕ یوٗرۍ مےٚ آسہِ یہِ کہِ ییٚتٮ۪تھ روزان سُہ حظ چھُ وۄنۍ تِمن خۄش گوٚمُت تِم چھِ تٔمِس وۄنۍ قدر تہِ کران تِم حظ ترٛاوٲنی تٔمِس مےٚ حظ وَنے تٔمِس بہٕ بیٚہہٕ وۄنۍ گرے تٔمِس نہ حظ چھِنہٕ تِم ترٛاوٲنی اچھا بہٕ حظ دَپان وۄنۍ تٔتی تہِ روزے ٹھیٖک بہٕ حظ یہِ پانہٕ بہٕ حظ گوس نوکر ژور بہٕ حظ کرٕ چٲنۍ سٲلِم کٲم کرٕ بہٕ پانہٕ ٲش کٔرِتھ گوٚبرا مگر یِہوے چھُم یِم رۄپیس دہن ساسن ہُنٛد چھُم حاجت کِہیٖنۍ چھُنہٕ پرواے بہٕ ترٛاو اٮ۪کاونٹس ژےٚ پونٛسہٕ نیر ژٕ رۄبس حوالہٕ مگر تٔمۍ سٕنٛز کٔرزِ کوٗشِش تَتہِ کَڑنَس مےٚ آسہِ أتی توتہِ چاروایَن منٛز منٛز تھاوان نظر وٕچھو ییٚتہِ چھَس بِہِتھ ییٚتہِ چھُس میٚژِ منٛز کَڑان تَتہِ ہا بہٕ چھُس کَنہِ منٛز کَڑان تُریا فِکرِ نیر رۄبَس حوالہٕ اَکھتُے مہ ٲسی یہِ میٛٲنۍ مُسمات نہ اورٕ تٔمِس کھۄجن ووٚننَے ژیٚٹۍ رَسا اکھ آز دَگٕنۍ مےٚ کیاہ بہٕ چھُس سُہ پرٛون نہ پیوٚمُت یاد مےٚ اوس تھاوان برونٛہہ ژیوٚٹ تَتھ سۭتۍ اوس بَتہٕ میٖڈیَن یِوان جان کھٮ۪نہٕ وانہٕ اَتھ منٛز یا سِنِس منٛز یہِ مِلاوَٹ أمی ہا کٔرۍ لوٗکھ پَس وۄنۍ حظ چھُ سہل نیر رۄبَس حوالہٕ أمِس ہا ؤنۍ زِ اے خۄدا تھٲینَے ژےٚ وعلیکُم السلام شُکر واش خۄدایہِ کۭتیٛاہ سفید پوش چھِ یَتھ سانہِ وادی منٛز بِچٲرِس بَچَس اوسُس فیٖس پَران رۄپیَس دَہ ساسَس دادِ اوس گوٚمُت مجبوٗر اَدٕ اٮ۪کاوُنٛٹ نمبر دیُتُن أمِس ترٛٲے مےٚ رۄپیَس دَہ ساس اَنُن اٮ۪کاوُنٛٹ نمبر تَتھ کیٛاہ سا ترٛٲے مےٚ أمِس رۄپیَس دَہ ساس ہَے وٲتۍمٕتۍ آسنَس بِچارَس ہے مگر مےٚ چھُ أمۍ سُنٛد تعجب یِوان ہَتہ یِہوٚے اوس یہِ گُلہٕ یِہوٚے اوس آمُت یور أمِس ٲسۍ رۄپیَس دَہ ساس بَکار أمِس حظ چھِ بیٚیہِ بہٕ چھُس دَپان غریٖبی منٛز چھِ توتہِ نیٚچوِس پَرناوان ہے یے گوٚو بہٕ چھُس بہٕ ہا گوس خۄش ییٚلہِ أمۍ ووٚن یہِ بِچارٕ لٔڑکہٕ چھُس کَران گرٛیجویشَن اگر میٛٲنۍ ٲس اَتھ ٲس نہٕ قٕسمَتَس یہِ لاگَن بہٕ نوکری تہِ دوٚپُن ہے ژٕ کَتہِ ٲسٕکھ ہَتَے ژےٚ ہَے تھاوَے بہٕ نوکرٲے أمۍسٕے گُلجِوَس وَنہٕ بہٕ أمِس کیٛاہ بی چھِ سۄ پۄپھتٕر بیٚنہِ اگر سۄ یی ہے سۄ ٲسی ژےٚ ہٮ۪لٕپ کَران اَتھ رَننَس کَرنَس ژٕ آسہَکھ مے نِش زیادٕ ٹایم گُزاران وٕچھی اَصلی حظ چھُ رِشتہٕ بٲژَن دۄہ ییٚلہِ نہٕ یِم بٲژ اَکھ أکِس لٔگۍ بَکار حسر کیٛاہ تَتھ رِشتَس اَہنہِ مےٚ چھِ وۄنۍ یِہوٚے کٲم مےٚ چھِ صرف اخبار پَرٕنۍ دُنہِکۍ حالات یِمَن اخبارَن منٛز وٕچھِنۍ ژٕ کیٛاہ چھَکھ مےٚ یہِ وَنان وۄتھ ہا بہٕ اخبار بنٛد ہے مےٚ وَن سا ژٕ اَکھ کَتھ مےٚ ہَے ییٖژ دولت بَنٲو مےٚ کۭژاہ دولت بَنٲو مےٚ بہٕ چھُس دَپان اَتھ کَرٕ یُس یہِ ترٛیٚیِم ہِتھ ژَٹہٕ بہٕ اَتھ دولَس پنٛنہِ بہٕ دِمہٕ یہِ غریٖبَن غُرباتَن بہٕ دِمہٕ یہِ مسجِدَن جامعہَن بہٕ کَرٕ یہِ سٲرٕے تقسیٖم ژٕ کیٛاہ چھَکھ وَنان بہٕ کیٛاہ وَنہٕ یہِ چھِ ژےٚ تہٕ مےٚ مَشوَر بہٕ کیٛاہ وَنہٕ میون مَشوَر چھُ تسلیٖم بِلکُل مرحبا تہٕ آفرین چھی وٕچھِ ییٚتہِ نہ چھُنہٕ کِہیٖنۍ نیُن ییٚتہِ ہا چھِ نیکی یا بٔدی نی بہٕ کَرٕ کٲم مےٚ ہَے آو یِہوٚے منشہٕ مَشوَرٕ بہٕ کَرٕ یہِ لُکَن منٛز تقسیٖم دِو اللہ تعالیٰ روزِ اَسہِ رٲزۍ ہے مےٚ چھُنہٕ مےٚ نہ چھُنہٕ فِکرِ تَران جاوید صٲب کُن آواز سُے بیوٗٹھ اور ڈوٗنۍ ژٔٹی رَژھا دَگ آز پیوٚو مےٚ تٔتھۍ مٲل مےٚ ٲس نہٕ لۄکچارَس تہِ حال تٔتھۍ سۭتۍ کھٮ۪نَس بَتہٕ ژٕ کَر کٲم سوے دَگ تٔتھۍ سۭتۍ اَن مےٚ بَتَس زٕ ترٛےٚ مِنٹ مگر وٕنۍ نہٕ کینٛہہ وٕنۍ چھِ أسۍ سُل تانۍ تھاو ژٕ یہِ دٔگِتھ بیٚیہِ کٔرزِ کٲم یُس سُہ کٲشِر کۄکُر اوسُے نہ تَمے منٛزٕ وٕچھنٲیزِ مےٚ خٲطرٕ أڑ ہنا سورُے نہٕ کینٛہہ باقٕے تھٲیزِ فرٛجَس منٛز تُر یہِ فِکرِ تہٕ نیر رۄبَس حوالہٕ نیر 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 بیٚیہِ رۄبَس حوالہٕ ژَٹ
اما یہ کوت گئی یہ اخبار اس وچان ہے قیامت ہسا قیامت سے ین واجی مغربی بنگالس مجھ ترکو مان اس مجھ تم نائپال اس مجھ کوس سرکار نے گمے تم ہسا سے تمہیں کوس کتن وچ مجھ بون ٹھلان ٹھلان تو بن کتی بم تی اس بم وچھا جاوید صاحبس کور مے تم فون تم ٲسۍ ونان أسۍ چھِ باے پاس تہٕ مےٚ باسان پکان آسان تِم تہِ تہٕ وٕنۍ چھِ بَتَس سول ژےٚ کوٚت ٲس تیار نہ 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 جاوید صٲب واتہِ ہُہ جاوید صٲب واتہِ ہُہ اِنشاء اللہ سُہ آسہِ پَکان اَتھٕے مہ آسہِ آنٛگنَس منٛز تہٕ یوت ہے اَتھ ہسا آسہِ تہٕ تِم چھِ گٲڑۍ چھِ پنٛژاہَن لَچھَن ہِنٛز نہ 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 کِہیٖنۍ ٹٮ۪نشَن أکِس آسہِ پَکان آ فونٕے کوٚر مےٚ أکِس آسہِ پَکان لگ بگ ییٚتہِ باسان وعلیکُم سلام ژٕ چھُکھا ٹھیٖکھٕے خۄش پٲٹھۍ ٹھیٖک پٲٹھۍ اَصٕل پٲٹھۍ کیٛاہ حظ ژےٚ گٔے وٲسۍ مٔشتھٕے ژٕ کَتہِ اوسُکھ تیٖتِس کالَس ییٚلہِ زَن ژٕ پانٛژنٕے دۄہَن خٲطرٕ گٔیَکھ بینٛگلور آز وٲتی ژےٚ ترٛےٚ ہفتہٕ بینٛگلورَس منٛز نہ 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 کِہیٖنۍ اچھا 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 مےٚ ووٚن تۄہہِ ہاف ہاتَن کوٚرا خانٛدر اچھا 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 گوٚو تٔتھۍ سۭتۍ اوسُم پَتہٕ کوٚر نہ أتی گوہاٹی منٛزٕے نہ تٔمۍ چھُ گوہاٹی منٛز کوٚرمُت گوہاٹی چھِ آسامٕچ راجدھانی تٔمۍ کوٚر گوہاٹی منٛز اچھا کِژھ فنٛگشَن ٲسٕس آ بِلکُل آ آ اَن ژٕ کَتھ اَن ژٕ چاے کَتھ أسۍ کَرو آز مٲلۍ پَتھر واریاہ یَژ کٲلۍ کَتھا باتھ وٕچھو گوٚبرا ژٕ کَرَکھ کٲم مےٚ بَنٲو اَکھ پرٛایویٹ کَمپٔنی اَتھ کَمپٔنی چھِ واریاہ بے روزگار نوکری لاگٕنۍ یعنی بے روزگارَن چھُ روزگار دیُن ژٕ روزَکھ تَتھ منٛز مینیجِنٛگ ڈایریکٹَر تہٕ کَرہَن کَمپٔنی چالو بَس مال اَنان تہٕ ژٕ آسَکھ اَتہِ بَناوان مُختلِف آیٹَمٕز چھا ٹھیٖک یِہوٚے فٲصلہٕ نِمہِ لاسٹَس تہٕ بیٚیہِ کَرو کٲم مےٚ کوٚر بیٚیہِ بیٛاکھ اَکھ فٲصلہٕ تِم مےٚ حظ چھِ کوٚرمُت کٲم مےٚ چھِ واریاہ دولت ژےٚ چھے ژےٚ گوٚبرا پَتہ مگر یہِ چھَم چانہِ خٲطرٕ وٕچھو گوٚبرا ییٚمہِ ساتَن پَگاہ رۄخصت ییٚمہِ دُنیا گژھٕ یہِ دولت ہا چھے ژےٚ یَتھ دولت ہا چھے ژےٚ راج تاج کَرُن مےٚ ہا چھِ نی پھِر نیکی یا بدی چھِ مےٚ پانَس سۭتۍ نی ترٛیِم حِساب بٲگراو بہٕ مسجِدٮ۪ن ییٚتٮ۪تھ ییٚتٮ۪تھ جامعہ تعمیٖر آسہِ گژھان اوٚتُتھ اوٚتُتھ بٲگراو بہٕ یہِ ترٛیِم حِصہٕ گوٚبرا ٹھیٖک چھا مےٚ فٲصلہٕ کوٚرمُت